إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا لا تقدموا بين يدي الله ورسوله واتقوا الله إن الله سميع عليم. وقال النبي صلى الله عليه وسلم: من أحدث في أمرنا هذا ما ليس فيه فهو رد، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم اسقنا غيثا مغيثا. اللهم اسقنا غيثا مغيثا. اللهم اسقنا غيثا مغيثا. اللهم اغثنا، اللهم اغثنا، اللهم اغثنا. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك، وعافنا من بلائك قبل ذلك. اللهم إنا نعوذ بك من عذاب السماء، ونعوذ بك من عذاب الأرض، ونعوذ بك من عذاب الدنيا والآخرة، ونعوذ بك من عذاب القبر ومن عذاب النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، زیبا تہٕ شایع۔ بے انتہا، بے شمار، بے عدد درود و رحمت، درود و عظمت، درود و سلام، درود و برکات جملہ پیغمبران عظام علیہم الصلوۃ والسلامن بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب العالمین سپُد اسہِ پٮ۪ٹھ مہربان۔ أسۍ چھِ زندگی ہُنٛد بیٛاکھ اکھ ؤری لبان، یُس زن اسلٲمی کیلنڈر مطابق ماہ محرم الحرام پٮ۪ٹھ چھُ شروع سپدان۔ زندگی اندر ترٛوو بیٚیہِ ؤرین پرتو۔ اللہ تعالیٰ بنٲیِن یہِ ؤری سانہِ خٲطرٕ باعث خیر، باعث اجر و ثواب۔ یتھ ؤریس اندر کٔرِن اسہِ خوشی عطا، ہمو تہٕ غمو نِش دِیِن نجات، عباداتن ہُنٛد مزٕ کٔرِن عطا، ایمانٕچ مٹھاس کٔرِن عطا، بیٚیہِ کٔرِن شرورو نِش اللہ تعالیٰ آزاد، بیٚیہِ کٔرِن شرو نِش آزاد، سٲرسٕے انسٲنیتس کٔرِن امن و شانتی عطا، عالم اسلامس کٔرِن امن و شانتی عطا، اسہِ سارنٕے ہٕنٛدۍ حاجات کٔرِن روا، بے اولادن کٔرِن اولاد صالح عطا، بیمارن کٔرِن شفا، قرض دارن ہٕنٛدِس قرضس کٔرِن نکھوت، سٲنِس فصلس کٔرِن برکت، سٲنِس تجارتس کٔرِن برکت، بے روزگارن کٔرِن وسعت روزی عطا، تمام طلبہ تہٕ طالباتن کٔرِن کامیاب، نڑِ مزورن عیال بارن کٔرِن پننہِ ڈیرٕ سیر پروردگار۔ آمین یا رب العالمین۔ اللہ تعالیٰ چھُ بیٚیہِ تۄہہِ تہٕ مےٚ ییٚمہِ حیثیت تہِ مہربان، اسہِ کوٚرُن سُہ رہبر کامل عطا، ییٚمہِ زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ تتھ وتہِ پٮ۪ٹھ ترٛٲے، یۄس وتھ تابناک تہٕ روشن۔ پانہٕ کوٚرُکھ بیان، ترکتکم علی المحجۃ البیضاء، اے میانیو امتیو، مےٚ ترٛٲومیو تُہۍ تتھ وتہِ پٮ۪ٹھ، لیلہا کنہارہا، ییٚمِچ روتل تہِ دۄہلہِ ہٕنٛدۍ پٲٹھۍ چھو نپ نپ کروٕنۍ۔ میٲنِس اُمتس چھو نہٕ کُنہِ جایہِ انہِ گٔٹ، یۄس مےٚ رہبری تہٕ رہنمٲیی کٔروٕ پیش، سۄ چھو ہر لحاظ قابل اتباع، سۄ چھو ہر لحاظ قابل مبارک۔ کیازِ؟ میٲنۍ ذاتِ مبارک چھو پننہِ فضل و کرمہٕ سۭتۍ کینژو خصوصیاتو سۭتۍ نوٲزمٕژ پروردگارن۔ بہٕ تہِ چھُس بشر، سید البشر، سٲری پٔرِو صلی اللہ علیہ وسلم۔ پانے گژھِ پرُن۔ یہِ چھُ سُہ منہج، یتھ منہجس منٛز اجازت چھُنہٕ۔ ییٚلہِ نامہِ مبارک بوزو تہٕ ہٮ۪مو، ضروٗر گژھِ پرُن صلی اللہ علیہ وسلم۔ میانیو عزیزو، فرمووُکھ، مےٚ کوٚرمو اللہ تعالیٰ ہن باقیو مقابل واریاہ خصوصیات عطا۔ بخاری، مسلم، ترمذی کہِ حوالہٕ، بروایت ابو ہریرہ رضی اللہ تعالیٰ عنہ، فضلت علی الانبیاء بست، یِم تہِ پیغمبران عظام آیہِ علیہم الصلوۃ والسلام، تِمن مقابل کٔروٕ مےٚ پروردگارن شیٚیو چیٖزو خصوصیت عطا۔ کُنہِ ساتہٕ کرو یہِ حدیث مبارک مکمل بیان۔ آز یُس یِمو شیٚیو منٛز چھُ میٲنِس موضوعس سۭتۍ رلان، سُہ چھُ أوتيت جوامع الكلم۔ مےٚ کوٚروٕ رۄبن سُہ زبٲنہِ مبارک عطا، مےٚ کوٚروٕ رۄبن سُہ کلامِ مبارک عطا، مےٚ کوٚروٕ رۄبن سُہ گفتارِ مبارک عطا، مےٚ کوٚروٕ رۄبن سۄ فصاحت عطا، مےٚ کوٚروٕ رۄبن سۄ بلاغت عطا، مےٚ کوٚروٕ رۄبن سۄ قوت عطا۔ أوتيت جوامع الكلم۔ بہٕ چھُسو مختصر کران کلام، مگر میٲنِس کلامس منٛز چھُ معنی آسان سٮ۪ٹھاہ وسیع، سٮ۪ٹھاہ اعلیٰ، سٮ۪ٹھاہ ارفع۔ میٲنِس أکِس أکِس فرمانس چھِ علماء کران شرح 1000 پیجن پٮ۪ٹھ، پتہٕ چھِ ونان لاسٹس، حق تو یہ ہے کہ حق ادا نہ ہوا، حق تو یہ ہے کہ حق ادا نہ ہوا۔ میٲنِس أکِس أکِس حدیث مبارکس چھِ شرح کران ساسن پیجن پٮ۪ٹھ، 200 پیجن پٮ۪ٹھ، 400 پیجن پٮ۪ٹھ، پتہٕ تہِ چھُس قلم دپان، وُنہِ تہِ ہیوٚکُتھ نہٕ حق نکھٕ وٲلِتھ۔ اتھ چھُ سمندرن ہٕنٛزِ گہرٲیی ہُنٛد کھۄتہٕ زیادٕ اللہ تعالیٰ ہن دِژمٕژ گہرٲیی۔ یہِ چھُ سٮ۪ٹھاہ عظیٖم کلام یُس درٛامُت چھُ از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ ژےٚ تہٕ مےٚ ووٚن پتہٕ پنٕنۍ ییٚمہِ کٔشیٖرِ ہٕنٛدۍ مولوی صٲبن مولانا انور شُپیانی رحمت اللہ، دوٚپُن، چہ گفت سید دنیا و دین۔ ییٚلہِ دُنیہٕکِس سردار سُنٛد، دیٖنہٕ کِس سردار سُنٛد یہِ گفتگو آسٮ۪کھ بوزان، یقیٖن کیٛاہ گژھِ آسُن؟ آنچہ گفت سید دنیا و دین، بود آہ ارشاد رب العالمین۔ درٛاو تِہنٛزے زبٲنہِ مبارکہٕ، مگر اصل چھُ یہِ تہِ وحی الہی، اصل چھُ یہِ تہِ فرمانِ حضرت اللہ۔ بود آہ ارشاد رب العالمین۔ وۄنۍ ییٚلہِ ژےٚ نِش یی واتناونہٕ، ژٕ کیٛاہ کرکھ؟ آنچہ ثابت شد باخبار رسول، آنچہ ثابت شد باخبار رسول، با دل و جانم کنم آرا رسول، با دل و جانم کنم آرا رسول۔ ییٚلہِ ونن وول صحیح سندن آسی واتناوان فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم، پنُن زُو تہِ ٲسۍ زِ کران فدا، پنُن گاش تہِ ٲسۍ زِ کران فدا۔ تیٚلہِ چھُکھ وفادار، ییٚلہِ پنُن زُو تہِ کرکھ فدا، ییٚلہِ پنُن وجوٗد تہِ کرکھ قربان، ییٚلہِ پنُن گاش تہِ کرکھ قربان، فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن چھِ اللہ تعالیٰ ہن واریاہ خصوٗصیات کٔرمٕتۍ عطا۔ یِمن جوامع الکلمن منٛز چھِ اکھ حدیث بخاری مسلم کہِ حوالہٕ، بروایت عائشہ الصدیقہ الطاہرہ الطیبہ رضی اللہ تعالیٰ عنہا۔ یہِ چھُ سُہ حدیث مبارک یتھ پٮ۪ٹھ علماء چھِ لیکھان، اتھ پٮ۪ٹھ چھُ دیٖنُک دار و مدار۔ ییٚمِس زٕ حدیث تٔرۍ فکرِ، تٔمِس توٚر دیٖن فکرِ۔ کٔژ حدیث؟ زٕ۔ اکھ گوٚو بخاری شریفُک گۄڈٕنیُک، انما الاعمال بالنیات۔ بیٚیہِ گوٚو یہِ بخاری مسلم کہِ حوالہٕ عائشہ رضی اللہ تعالیٰ عنہا کرن بیان۔ یہِ تہِ چھُ تِمن احادیثن منٛز یتھ پٮ۪ٹھ دیٖنُک دار و مدار، یِمن پٮ۪ٹھ دیٖنُک دار و مدار۔ تتھ منٛز چھُ یہِ تہِ اکھ، من احدث فی امرنا ھذا۔ پٔتِم جمعہ تہِ پٲوزیو یاد، تتہِ اوس بدعاتن رد، یعنی بدعات ترٲیِو، خرافات ترٲیِو، پتہٕ پتہٕ کتھ پٔکِو؟ سنت رسول اللہ صلی اللہ علیہ۔ تِمو کوٚر بیان، من احدث فی امرنا ھذا، ییٚمۍ تہِ نوٚو کتھ، نوٚو کلام، نوٚو مسلہٕ کوٚر یتھ دیٖنس منٛز انٹروڈیوس، ییٚمۍ تہِ یتھ دیٖنس سۭتۍ رلٲو پنٕنۍ نٔو کتھ۔ گوٚبرۍ میٲنۍ، تھٲیزیو یاد، تھوڑا چھُ یہِ موضوع یُس زن ہیٚچھنس لایق، بوزنس لایق۔ ییٚمۍ دیٖنس منٛز نٔو کتھ رلٲو دیٖنس منٛز، دُنیاہس منٛز دیُتُکھ اسہِ اجازت۔ دُنیاہس منٛز کیٛاہ دیُتُکھ؟ اجازت۔ کِتھ پٲٹھۍ؟ مسلم شریف کہِ حوالہٕ۔ راوی چھُ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ۔ مدینہ شریف منٛز چھُ پکان محمد رسول اللہ۔ مدینہ شریفٕکۍ لُکھ ٲسۍ کران امہِ دۄہ باغن پیوند کٲری۔ کیٛاہ ٲسۍ کران؟ گرافٹنگ۔ کیٛاہ ٲسۍ کران؟ ٹرانسپلانٹنگ۔ تِم ٲسۍ کران پیوند پننٮ۪ن کھٔزٕر کُلٮ۪ن۔ رسول اللہ صلی اللہ علیہ وسلم چھُ یہِ منظر وٕچھان۔ پیغمبر کریم صلی اللہ علیہ وسلم فرموو، "لو لم تفعلوا لصلح"۔ ہرگاہ نہٕ تُہۍ یہِ گرافٹنگ کٔرِہِو، پیوند کٲری کٔرِہِو، یہِ اوس بہتر، یہِ اوس۔ تِمن باسیو، یہِ چھُ رسول اکرم صلی اللہ علیہ وسلم سُنٛد دیٖنی فرمان۔ تِمو ترٲو پیوند کٲری، گرافٹنگ ترٲو تِمو۔ تِمو کٔر نہٕ وۄنۍ امہِ پتہٕ پیوند۔ یُتھُے فصل درٛاو امہِ ؤری، یہِ درٛاو کم۔ فصل درٛاو۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ مدینس منٛز یوٗت فصل کم نیران، فرمووُکھ، یہِ کیٛاہ دٔلیٖل؟ فصل کیٛازِ گوٚو کم؟ فصل کیٛازِ گوٚو کم؟ قالوا قلت كذا وكذا۔ تۄہے ووٚنوٕ نہ حض پیوند کرنہٕ وِزِ، اگر نہٕ تُہۍ یہِ کٔرِو، یہِ چھُ رُت، یہِ چھُ بہتر۔ اسہِ دوٚپ، یہِ چھُ تُہُنٛد فرمان، اسہِ کتہِ گژھِ ہے جُرت پتہٕ پیوند کرنس، گرافٹنگ کرنس؟ اسہِ کٔر امے دۄہ پیوند بند، گرافٹنگ بند، یا رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ سون تجربہٕ چھُ ونان، اوے گوٚو مدینہ شریفس منٛز یُہُس کھٔزرن ہُنٛد فصل، کھٔزرن ہُنٛد فصل کم۔ قال انتم اعلم بامر دنیاکم۔ لوٗکو، یہِ گرافٹنگ کرن والیو، انگریزی پٲٹھۍ ونو، یہِ ٹیکنیکل سکل زانن والیو، یہِ ٹیکنیکل سکل زانن والیو، انتم اعلم بامر دنیاکم، تُہۍ چھِو دُنیٲیی طور میانہِ کھۄتہٕ زیادٕ ٹیکنیک زانان، سکل زانان، ہُنرمندی زانان۔ دُنیٲوی طور دیُتوٕ مےٚ تۄہہِ اختیار، یۄس تۄہہِ ٹیکنیک فٲیدٕ دی، تتھ چھُ تۄہہِ استعمال کرنس اجازت دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ کٔرِو ریسرچ، تُہۍ کٔرِو انوینشن، تُہۍ کٔرِو پنُن پنُن تجربہٕ پیش۔ دُنیٲوی زندگی، دُنیٲوی اموراتن منٛز چھُ تۄہہِ ریسرچ کرنس اجازت، ٹیکنیک اپناونس اجازت، انوینشن کرنس اجازت۔ دُنیٲوی طور چھُنہٕ تۄہہِ اسلام رُکاوان۔ اگر تُہۍ ریسرچ سکالر بٔنِو، اگر تُہۍ ڈیولپ گٔژھِو، اگر تُہۍ ہُنرمندی ہُنٛد استعمال کٔرِو، اگر تُہۍ نالیجبل ون بٔنِو، اگر تُہۍ ڈیپتھ تھاون وٲلۍ بٔنِو، دُنیٲوی اموراتن اندر چھُ تۄہہِ یلہٕ تراوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ البتہ ییٚلہِ دیٖنٕچ کتھ یِیہِ، تتہِ حض گٔے عقل تھاوٕنۍ تابع، تتہِ حض گٔے پنُن پرٛٮ۪تھ کانٛہہ چیٖز تھاوُن تابع۔ کتھ؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ منٛز گٔے نہٕ پنٕنۍ عقل رلاوٕنۍ، یتھ منٛز گٔے نہٕ عقلہِ ہٕنٛدۍ گُرۍ چلاوٕنۍ۔ یہِ تہِ رُتُے، ہُہ تہِ رُتُے، ہُہ تہِ رُتُے۔ ییٚتہِ گوٚو رُت تی، یہِ رُت ووٚن دیٖنن۔ ییٚتہِ گوٚو اجر تی، یہِ اجر ووٚن دیٖنن۔ ییٚتہِ گوٚو اعتقاد تی، یہِ اعتقاد ووٚن دیٖنن۔ ییٚتہِ گٔے عبادت سۄے، یتھ عبادت ووٚن دیٖنن۔ ییٚتہِ گٔے ذِکر سۄے، یتھ ذِکر ووٚن دیٖنن۔ ییٚتہِ گوٚو عقیدٕ سُے، یتھ عقیدٕ ووٚن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ تہٕ دیٖنس متعلقٕے چھُسو بہٕ ونان، من احدث فی امرنا ھذا، ییٚمۍ یتھ سٲنِس دیٖنس منٛز سانہِ کتھِ علاوٕ بیٚیہِ کانٛہہ کتھ رلٲو، بیٚیہِ کانٛہہ چیٖز رلو، ما لیس فیہ، ییٚمِچ اصل اتھ دیٖنس منٛز ٲس نہٕ موجود، ما لیس فیہ، ییٚمِچ اصل یتھ کتاب و سنتس منٛز ٲس نہٕ موجود۔ تٔمۍ دوٚپ، وۄنۍ کیٛاہ؟ قرآنٕے چھِ أسۍ تہِ پران۔ کیٛاہ ووٚنُن؟ قرآنٕے چھِ أسۍ تہِ، جانورٕے چھِ أسۍ تہِ ذبح۔ أسۍ چھِس پران بسم اللہ اللہ، پتہٕ زن کرہون بیٚیہِ سٕنٛدِ خٲطرے، مگر بسم اللہ اللہ اکبرے چھِس پران۔ تٔمۍ ووٚن، وۄنۍ کیٛاہ؟ تِمو چھِ سلام پھِرنہٕ پتہٕ دوٚپمُت، انفرٲدی طور کٔرِو دعا تہٕ ذِکِر۔ مےٚ چھُ مزٕ لگان، ییٚلہِ بہٕ آوازِ سۭتۍ چھُس آواز رلاوان، ییٚلہِ بہٕ اجتماعیت چھُس ذِکرِ منٛز پیش کران۔ أمِس آو بظٲہِر مزٕ، مگر دیٖنن دوٚپُس، ژٕ درٛاکھ برونٛٹھ۔ کٔمِس درٛاکھ برونٛٹھ؟ مےٚ اگر نیرِ، مےٚ کیٛاہ گژھِ؟ ژٕ درٛاکھ برونٛٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ ربن ووٚنُے سورہ حجرات کِس گۄڈنِکسٕے آیس منٛز، یا ایھا الذین آمنوا، سرحد کہنٛدِ خٲطرٕ گنڈنہٕ آمُت، باؤنڈری کہنٛدِ خٲطرٕ مقرر کرنہٕ آمٕژ، کہنٛدِ خٲطرٕ؟ یا ایھا الذین آمنوا، اے تِمو لوٗکو یِمو ایمان چھُ اوٚنمُت، لا تقدموا بین یدی اللہ ورسولہ، یُتھ نہٕ برونٛٹھ پٔکِو پننِس معبوٗدِ برحقس، یُتھ نہٕ برونٛٹھ پٔکِو تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، واتقوا اللہ، تٔتھی رُکزیو، ییٚتھس رُکٲیوٕ دیٖنن، ییٚتھس رُکٲیوٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض اطمینان یِوان، ییٚلہِ مولوی صٲب فرض نماز پٔرِتھ اجتماعی طور دعا منگان، مولوی صٲب، مےٚ حض یِوان اطمینان، مگر نہ، اتھ دلس کر ژٕ تطہیر، ژےٚ گژھِ یُن اطمینان تٔتھۍ منٛز، یتھ قدمس پٮ۪ٹھ تہٕ یتھ دیٖنس پٮ۪ٹھ تہٕ یتھ کردارس پٮ۪ٹھ ژٕ تہٕ بہٕ ترٛٲے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو ووٚن یہِ تحریمہا بالتکبیر۔ اجتماعیت چھے شروع گژھان ییٚلہِ امام چھُ کران تکبیرِ تحریمہ۔ ہیٚزیو یِم کتھٕ، تُہۍ چھِو زانن وٲلۍ، بہٕ پاوٕ یادٕے یوت۔ اجتماعیت چھے شروع گژھان ییٚلہِ امام چھُ کران اللہ اکبر۔ امہِ پتہٕ روٗز نہٕ وۄنۍ پنٕنۍ خٲہِش، وۄنۍ چھُ کرُن کر اللہ اکبر۔ اذا کبر الامام فکبروا، ییٚلہِ امام کرِ تکبیر، اسہِ تہِ چھُ پتہٕ پتہٕ کرُن تکبیر۔ وَإِذَا رَكَعَ فَارْكَعُوا، رکوع چھُ کرُن تیٚلہِ ییٚلہِ امام کرِ۔ وَإِذَا سَجَدَ فَاسْجُدُوا، ییٚلہِ وۄنۍ امام کرِ سجدٕ، تمے ساتہٕ چھُ سجدٕ۔ مۄکلے پنٕنۍ خٲہِش، گٔے اجتماعیت قٲیِم، مگر وَتَحْلِيلُهَا بِالتَّسْلِيمِ، اجتماعیت مۄکلے ییٚلہِ امام صٲبن کوٚر السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ۔ وۄنۍ کٔرِو ذِکِر پانس پانس۔ کانٛہہ کرِ 10 منٹن، کانٛہہ کرِ 20 منٹن، کانٛہہ منگہِ کورِ ہُنٛد مسلہٕ، کانٛہہ منگہِ نیٚچی سُنٛد مسلہٕ، کانٛہہ منگہِ تجارتُک مسلہٕ، کانٛہہ منگہِ بٮ۪مار دٲری ہُنٛد مسلہٕ۔ امہِ پتہٕ گٔے سلام پھِرنہٕ پتہٕ انفرٲدیت۔ نہ چھِ ذِکِر اجتمٲعی طور، نہ چھُ دعا اجتمٲعی طور۔ اگر کوٚر، أسۍ پٔکۍ برونٛٹھ دیٖنس تہٕ شریعتس۔ ربن کیٛاہ ووٚن؟ لا تقدموا بین یدی اللہ ورسولہ واتقوا اللہ۔ کھوٗژزیو ہسا، اگر برونٛٹھ پٔکِو، کھوٗژزیو، حساب ہیٚیِو، کھڑا کٔرِو ذاتِ پاکہِ حضرت اللہ۔ ان اللہ سمیع علیم۔ وہ رب جانتا ہے، وہ رب سننے والا ہے، جاننے والا ہے، کس نے کس چیز پہ عمل کی، کون کتنا وفادار و وفاشعار رہا، کٔمۍ مون رب سُنٛد فرمان، کٔمۍ مون فرمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ سورُے چھُ زانان پننِس علمِ کاملس منٛز ذاتِ پاکہِ حضرت اللہ۔ ریکارڈ چھُ گژھان درج۔ اگر نہٕ ژےٚ مونُتھ، ہتہٕ حض یِم گٔے وہٲبۍ، ہتہٕ حض یِم گٔے نجدی، ہتہٕ حض یِم گٔے ڈٔلمٕتۍ، ہتہٕ حض یِم گٔے بد اعتقاد، یِم ؤنۍتن بخاری، یِم ؤنۍتن مسلم، یِم ؤنۍتن ترمذی، یِم ؤنۍتن ابن ماجہ، یِم ؤنۍتن سورہ حجرات۔ بہٕ کیٛاہ ونس یورٕ؟ ہلے نو، ڈلے نو پننہِ ہے۔ گوٚبرا، موبایل کٔرِو بنٛد۔ ہلے نو، ڈلے نو پننہِ ہے۔ وجدنا علیہ آباءنا۔ مےٚ ہسا ووٚن نبی، مٲلۍ مٲج یی کران، ژٕ وَن تہٕ مےٚ بخاری، بہٕ چھُسے نہٕ مانن وول، أمی مولوی صٲبن ووٚن۔ دوٚپُن، مسا کر تقلید آبٲیی، مسا وَن۔ کوٗتاہ چھُ أمۍ تہِ کوٚرمُت خدمت باقیو سان۔ از چھُ یتھ اجتماعس اندر تہٕ یتھ جمعہس منٛز بیٚیِس صدر محترم سُنٛد فرزند تہِ مےٚ حٲضِر، عبدالقدوس صٲب، الحمدللہ، پروفیسر محمد رمضان رحمت اللہ علیہ سُنٛد فرزند تہِ یتھ جمعہس منٛز موجود۔ اللہ تعالیٰ کٔرِن تٔمۍ سٕنٛز قبر تہِ پُرنور باقٕے اسلافن سان، یِمو اسلافو کۭژاہ خدمت چھِ کٔرمٕژ۔ تہٕ مولوی صٲبن کیٛاہ چھُ ووٚنمُت؟ دوٚپُن، مسا کر تقلید آبٲیی، مسا وَن۔ بہٕ مانَے تی، یی مےٚ ووٚنمَے مٲلۍ ماجی۔ بہٕ مانَے تی، یی مےٚ ووٚنمَے مٲلۍ ماجی۔ تیٚلہِ کیٛاہ رَٹَکھ؟ ژٕ رَٹ حُکمِ خۄدا، حُکمِ پیغمبر۔ اگر کامیاب چھُے گژھُن، ژٕ رَٹ حُکمِ خۄدا، حُکمِ پیغمبر۔ بُزرگو، بس یِمَے زٕے حُکم پٲلی۔ بُزرگو، بس یِمَے زٕے حُکم پٲلی۔ وۄنۍ اگر دوٚپُتھ، کینٛہہ چھُنہٕ پرواے، وَلہٕ یہِ تہِ ٹھیٖکٕے، ہُہ تہِ ٹھیٖکٕے، ہُہ تہِ ٹھیٖکٕے، مگر اَمِچ اصل ٲس نہٕ موٗجوٗد کتاب و سنتس اندر۔ وارٕ کٔرۍزیو غور۔ فلیس لہ اصل من القرآن الکریم او سنت النبی صلی اللہ علیہ۔ امچ اصل ٲس نہٕ موجود کتاب و سنتس اندر کینٛہہ، تیٚلہِ کٔرۍزِ پنُن پان ییٚمہِ فرمانہٕ سۭتۍ تھوڑا ذہن نشین۔ فرماوان، اگر ژےٚ وۄنۍ تہِ کوٚرُتھ ییٚمِچ اصل کتاب و سنتس منٛز ٲس نہٕ موجود، فہو رد، سُہ عمل چھے مردود۔ زٕ شرح، عمل تہِ مردود، عمل کرن وول تہِ مردود۔ اللہ اکبر، کھوٗژِو۔ فہو رد، سُہ عمل تہِ ریجیکٹ، ییٚمۍ دیٖنس منٛز پنٕنۍ کانٛہہ نٔو عمل کٔر ایجاد، سُہ عمل تہِ مردود، یہِ عمل کرن وول تہِ مردود در دربارِ حضرت اللہ۔ البتہ چھُ تھاوُن خیال، ییٚمِچ اصل دیٖنس منٛز آسہِ موجود، تی چھُ کرُن۔ مثال، زٕ مثال دِمہٕ بہٕ۔ گۄڈٕنِچ مثال، أسۍ چھِ پران ماہِ رمضانس اندر تراویح باجماعت۔ ییٚلہِ حدیث وٕچھو، حدیثس منٛز چھِ ترٛیٚنۍ رٲژن پٔر پانہٕ باجماعت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ واریاہ بٲے چھِ ونان، تُہۍ چھِو ونان، أسۍ چھِ قرآن و سنت مانان۔ تِمو پٔرۍ ترٛیٚنۍ رٲژن، تُہۍ کیازِ پران 29 رٲژن یا 30 رٲژن؟ یہِ ما گوٚو برونٛٹھ پکُن؟ کاش تِمو پوٚرمُت آسہِ ہے، کاش تِمو ہیٚچھمُت آسہِ ہے۔ اتھ چھُ عربی شٲعر ونان، ان کنت لا تدری فتلک مصیبۃ۔ ہرگاہ نہٕ ژٕ زانان چھُکھ، تیٚلہِ چھُ یہِ مصیبت۔ کیٛاہ چھُ؟ نہ زانُن گوٚو غضبہِ، کٲشِر پٲٹھۍ نہ زانُن کیٛاہ گوٚو؟ غضبہِ خۄدا۔ مُڑس کتھ ونٕنۍ گٔے پھۄکھ دیُن انگارس، مُڑ کرِ جنگ پروردگارس سۭتۍ۔ کیازِ؟ أمِس ونو قرآن، أمِس ونو حدیث، أمِس چھُنہٕ یہِ سمجھ یِوان اصوٗل کینٛہہ۔ یہِ چھُ ونان، نہ، بہٕ یہِ کران آس، بہٕ کرٕ۔ اوے ونان علماء، زانُن گژھِ، ہیٚچھُن گژھِ۔ یُس گۄڈٕنِچ وحی یتھ اُمتس گٔے نٲزِل، سۄ گٔے اقرأ، تُہۍ بٔنِو پرن وٲلۍ۔ سۄ گٔے علمہ، تُہۍ بٔنِو ہیٚچھن وٲلۍ۔ سۄ گٔے القلم، تُہۍ رٔٹِو اتھس کیتھ، پتہٕ بِہِو شام پٮ۪ٹھ کھۄفتن تام مسجدن منٛز، پتہٕ ہیٚچھِو۔ اعتقاد کتھ چھِ ونان، عبادات کتھ چھِ ونان، معاملات کتھ چھِ ونان، معاشرت کتھ چھِ ونان، اخلاق کتھ چھِ ونان، اصوٗل کتھ چھِ ونان، قرآن کتھ چھِ ونان، حدیث کتھ چھِ ونان، بدعت کتھ چھِ ونان، سنت کتھ چھِ ونان، توحید کتھ چھِ ونان، شرک کتھ چھِ ونان، دیٖن کتھ چھِ ونان۔ امہِ خٲطرٕ چھُ ٹایم کڑُن۔ یہِ چلہِ نہٕ ربس نِش، مےٚ ٲس نہٕ فرصتٕے۔ نہیں چلے گا، نہیں چلے گا۔ مےٚ اوس عیال، بہٕ لوٚگُس عیالس سۭتۍ آوُر۔ ییٚمہِ عیال خٲطرٕ ژےٚ 24 گنٹہٕ دۄہس راتٕکۍ صرف، یہِ عیال لگہِ نہٕ کِہِنۍ بکار۔ تتہِ چھُ کُنسٕے زٔنِس حساب در دربارِ حضرت اللہ۔ ولا تزر وازرة وزر أخرى۔ یُس یہِ اولاد، یہِ تُلہِ نہٕ چون بوج، نہ تُلکھ ژٕ أمۍ سُنٛد بوج۔ پانس پانس حساب، پانس پانس سوال در دربارِ حضرت اللہ۔ اوے ووٚن فاطمہس، سٲری پٔرِو رضی اللہ تعالیٰ۔ کیٛاہ ووٚننس؟ يا فاطمة بنت محمد صلى الله عليه وسلم، اے فاطمہ میٲنۍ جگر کھنٹہِ، أنقذي نفسك من النار، پن پان بچٲوزٮ۪م پانے از نارِ جہنم۔ لا أغني عنك من الله شيئا۔ یتھ نہٕ خیال آسی ابا جان چھُم محمد رسول اللہ صلی اللہ علیہ وسلم، لا أغني، یِمو عربی پوٚرمُت کینٛہہ کری نہٕ تتہِ کُنہِ قٕسمُک کانٛہہ تہِ مدد محمد رسول اللہ صلی اللہ۔ لا أغني عنك من الله شيئا۔ عملہِ بغٲر، ہیٚچھنہٕ بغٲر کری نہٕ کٕہٕنۍ مدد محمد رسول اللہ صلی اللہ علیہ۔ أسۍ ما چھِ قرآن پرنٕے؟ اگر أسۍ سورہ شعراء پرہاو، تتہِ آو وننہٕ، وأنذر عشيرتك الأقربين۔ گۄڈٕ کھوژناوُکھ پنٕنۍ قریب تریٖن رشتہٕ دار یا رسول اللہ صلی اللہ علیہ وسلم۔ تِمن ؤنِو، یُتھ نہٕ تۄہہِ خیال آسہِ، اَسہِ چھُ رشتہٕ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ میون فرمان تھٲیِو ذہنس اندر، من بطأ به عمله لم يسرع به نسبه۔ میانیو رشتہٕ دارو، ییٚمِس عمل رٹہِ پتھ، تٔمِس ہیٚکِوٕ نسب برونٛٹھ پکنٲیِتھ۔ ادٕ چھو کنیکٹیوٹی مےٚ سۭتۍ، ادٕ چھو ریلیشن شپ مےٚ سۭتۍ۔ اگر نہٕ عمل آسِوٕ، اگر نہٕ صحیح الاعتقاد ٲسِو، کینٛہہ ییٖوٕ نہٕ بکار محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٛٮ۪ن رٲژن پٔرٕکھ تراویح۔ ژوٗرمہِ رٲژ منٛز گٔے واریاہ مُسلمان جمع، مگر حجرے مبارکہٕ نٮ۪بر درٛاے نہٕ محمد رسول اللہ۔ ییٚلہِ صبح پھوٚل تہٕ یِمو ووٚن، أسۍ حظ آیہِ از شوقہٕ سان بیٚیہِ بٔڑِس تعدادس منٛز نمازِ تراویح پرنہٕ خٲطرٕ تُہنٛدِس امامتس پتہٕ کنہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کیٛاہ فرموو؟ إني خشيت أن تفرض عليكم۔ بہٕ کیٛازِ درٛاس نہٕ ژوٗرمہِ رٲژ؟ مےٚ گوٚو خوف پننہِ جایہِ، اگر مےٚ یہِ کنٹِنیو پٔر، یہِ گٔژھ نہٕ تۄہہِ پٮ۪ٹھ فرض یِنۍ کرنہٕ، یہِ گٔژھ نہٕ تۄہہِ پٮ۪ٹھ فرض یِنۍ کرنہٕ۔ اگر مےٚ یہِ کنٹِنیو پٔر، یہِ نماز گٔژھ نہٕ تیٖژ پسند یِنۍ پروردگارس، یہِ گٔژھ نہٕ یتھ اُمتس پٮ۪ٹھ فرض یِنۍ کرنہٕ۔ مےٚ چھُ خیال تُہۍ ہیٚکِو نہٕ یوٗت بوج کٔرِتھ برداشت، اس لیے ترٲیِو تُہۍ مےٚ یَلہٕ، یہِ پٔرِو پانس پانس، یہِ پٔرِو۔ مگر ترٛےٚ تراویح پرٮ۪کھ۔ تۄہہِ چھا کتھ فکرِ تران؟ یہِ دِتُکھ اشارٕ، اگر تُہۍ جماعت تہِ یژھِو پرٕنۍ، یہِ ہیٚکِو تُہۍ جماعت تہِ۔ کیازِ ترٛٮ۪ن رٲژن کٔمۍ پرنٲے؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے اصل تھوٚو ملحوظ۔ ہیٚچھِو میانیو گوٚبرو، یِہوٚے اصل تھوٚو ملحوظ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ تٔمۍ ییٚلہِ وٕچھ ہُتھٮ۪س پرن جورا، ییٚتھٮ۪س پرن جورا، ییٚتھٮ۪س پرن جورا، تٔمۍ دوٚپ، مسجد منٛز چھُ باسان زن تہِ چھُ اِنڈِسپلن، زن تہِ چھُ نظم و ضبط نظرِ یِوان۔ دوٚپنکھ، أسۍ کیازِ کرو نہٕ یِمن ترٛٮ۪ن رٲژن پٮ۪ٹھ عمل پیرا پنُن پان پیش؟ تِمو اشارٕ دیُت، اگر تُہۍ یژھِو، یہِ ہیٚکِو جماعت تہِ پٔرِتھ، لہذا چھُس بہٕ پسند کران، ؤلِو أسۍ کرو یہِ جماعت قٲیِم۔ اصل کتہِ ٲس موجود؟ اصل ٲس موجود از دربارِ محمد رسول اللہ۔ اگر نہٕ رسول اللہ صلی اللہ علیہ وسلمو ترٛٮ۪ن رٲژن آسہِ ہے پٔرمٕژ، تیٚلہِ اوس نہٕ اختیار فاروق اعظمس کینٛہہ، سُہ ہیٚکہِ ہے یہِ جماعت قٲیِم۔ کیازِ یہِ ٲس ترٛٮ۪ن رٲژن پٔرمٕژ پانہٕ جناب محمد رسول اللہ۔ یِہوٚے گوٚو ییٚلہِ دیٖنس منٛز تمیُک وجوٗد آسہِ موجوٗد، ییٚلہِ دیٖنس منٛز تمیُک اشارٕ آسہِ موجوٗد، تیٚلہِ ہٮ۪کو کٔرِتھ۔ اگر نہٕ اشارٕ اوس موجوٗد، اگر پانے کٔر، سۄ گژھِ نہٕ قبوٗل در دربارِ حضرت اللہ۔ بہٕ کرٕ بیٛاکھ مثال تہِ پیش۔ بانگ پرٕنۍ کۭژاہ فضیلت؟ واریاہ فضیلت۔ کۭژاہ فضیلت؟ بخاری کتاب الاذان، ابو سعید خدری رضی اللہ تعالیٰ عنہ راوی فرماوان، انہ لا یسمع مد صوت المؤذن۔ بانگیو، مؤذن، یِم تہِ آذان دِنہٕ وٲلۍ، ییٚلہِ ژٕ آذان چھُکھ دِوان، ییٚلہِ ژٕ آذان چھُکھ دِوان، چٲنۍ آواز یوٚتتھ تام واتان، چٲنۍ آواز یِم تہِ مخلوقات بوزان، الا شہد لہ یوم القیامہ، کُلۍ بوزان، کنہِ بوزان، میٚژ بوزان، باقٕے مخلوقات بوزان، یِم سٲری مخلوقات گژھن بٲنگِس گوٲہی دِوان میدانِ محشرس اندر قیامت دۄہ۔ پروردگارا، یہِ بٲنگۍ اوسُے پانٛژن وقتن کنن منٛز اتھٕ تراونہٕ پتہٕ یہِ صدا کران بُلند، اللہ اکبر، اللہ اکبر۔ ژورِ لٹہِ اشہد ان لا الہ الا اللہ، دۄیہِ لٹہِ لا الہ الا اللہ تام برابر پران بانگ۔ یِم سٲری مخلوقات دِن گوٲہی۔ صحیح مسلم کتاب الصلاۃ کہِ حوالہٕ۔ معاویہ رضی اللہ تعالیٰ عنہ کرن بیان، سمعت رسول اللہ صلی اللہ علیہ وسلم یقول، مےٚ بوٗز از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، المؤذنون اطول الناس اعناقا یوم القیامہ۔ آذان دِنہٕ والیو خوش قسمتو، بانگ پرن والیو خوش قسمتو، یِمن بانگن کرِ پروردگار تمام مخلوقاتن مقابل، تمام انسانیتس مقابل اعزاز عطا۔ یِہنٛزٕے گردن آسہِ ساروی کھۄتہٕ زیٖٹھ، یِمے آسن ساروی کھۄتہٕ بلند مقامس اندر قیامت دۄہ در دربارِ حضرت اللہ۔ یِمن کرِ تھزر عطا۔ غور کٔرۍزیو، مگر کٔمِس؟ یُس شےٚ وقت بانگ پرِ یا پانٛژھ وقت۔ مولوی صٲب، شیٚیِم وقت کتہِ اوٚنُتھ؟ تہجد بانگ تہِ ہٮ۪کہٕ ہا پٔرِتھ۔ تہجدس تہِ گٔژھ کٔشیٖرِ منٛز بانگ یِنۍ ادا کرنہٕ۔ یِتھ پٲٹھۍ تُہۍ چھِو گژھان عمرہ کرنہِ، حج کرنہِ، اورٕ یِتھ ٲسۍتو پوٚزُے ونان۔ کِنہٕ مولوی صٲبو چھُ ووٚنمُت، یہِ تتہِ وٕچھِو تہِ ؤنۍزیو نہٕ کینٛہہ۔ یِتھ یورٕ گٔژھِو، تِتھی ییٖزیو۔ مولوی صٲب چھِکھ ونان، یہِ تتہِ وٕچھِو تہِ ؤنۍزیو نہٕ، یِتھ یورٕ گٔژھِو، تِتھی ییٖزیو۔ نہ رٔٹزیو تتیُک قرآن، نہ رٔٹزیو تتیُک لٹریچر، نہ رٔٹزیو تتِچ نماز، نہ رٔٹزیو تتیُک طریقہٕ۔ تِمن ہیٚکہِ خٲمی ٲسِتھ، بہٕ کرٕ نہٕ انکار۔ بہٕ چھُس نہٕ تِہُنٛد وکیٖل کینٛہہ، تِم ہیٚکن کمزور ٲسِتھ، مگر ییٚلہِ دیٖن گژھِ بدعاتن ہُنٛد شکار، خیال تھٲیزیو، ییٚلہِ دیٖن گژھِ خرافاتن ہُنٛد شکار، فرمووُکھ، یہِ گژھِ بیٚیہِ واپس، یِتھ پٲٹھۍ ۂلۍ ۂلۍ سرُپھ یِوان، پتہٕ اژان پننہِ واجہِ منٛز۔ یہِ دیٖن تہِ ییٚلہِ یِتھے پٲٹھۍ حجرس منٛز یی پیش کرنہٕ، یہِ دیٖن گژھِ واپس کوٚت؟ مکہ تہٕ مدینہ۔ دٔپِو مکہ المکرمہ، مدینہ منورہ۔ ییٚلہِ کٔشیٖرِ منٛز کرن بدعتس پٮ۪ٹھ بدعت، ییٚلہِ برصغیرس منٛز کرن بدعتس پٮ۪ٹھ بدعت، ییٚلہِ دُنیا گژھِ خرافاتن تہٕ بدعاتن منٛز مبتلا، ییٚلہِ نہٕ دیٖنس اصل شکل روزِ رویہِ زمینس پٮ۪ٹھ، یہ دین واپس جا کے جس جگہ پناہ لے گا، وہ مکہ المکرمہ ہوگا، وہ مدینہ منورہ ہوگا۔ اس لیے حساس رہنے کی ضرورت ہے، اس لیے اپنی زبان بہت زیادہ چلانے کی ضرورت نہیں ہے۔ ایک دوسرے کے تئیں ہمیشہ حسن ظن قائم رکھنے کی ضرورت ہے۔ وہ بھی ہماری طرح انسان ہے، وہاں جو غلط ہوگا، ہم غلط کے ساتھ نہ تھے، نہ ہے، نہ رہیں گے۔ ہم نے ان کا کلمہ نہیں پڑھا ہے، ہم نے اللہ کا کلمہ پڑھا ہے، رسول کا کلمہ پڑھا ہے صلی اللہ علیہ۔ ہمارا موقف ہے تعاونوا علی البر۔ شاہ سلمان کا تنخواہ نہ ہم کبھی لیتے تھے، نہ ہمیں اس کی ضرورت ہے۔ ہمیں اللہ نے گھر میں وہ چیز دے کے رکھا ہے جس چیز سے ہم بستے ہیں اور جیتے ہیں۔ ہمیں ان کے روپیوں کی ضرورت نہیں ہے۔ ہم ان کے غلط کو غلط کہیں گے، لیکن یاد رکھنا، مکہ اور مدینہ قیامت تک محترم ہیں، محترم رہے گا۔ اس کے خلاف جو زبان درازی کرے گا، اس کا ایمان خود چلا جائے گا۔ ہمیں کچھ نہیں بگڑے گا، ہمیں کچھ نہیں بگڑے گا، ہمیں کوئی کمی نہیں ہوگی۔ آپ کو اپنے ایمان کا پاس و لحاظ رکھنا میری طرح اور آپ کی طرح لازمی اور ضروری ہے۔ تہجدٕچ بانگ، یہِ گٔے شیٚیِم بانگ، یہِ تہِ گٔژھ پرٕنۍ۔ مگر أمِس بانگہِ چھُ یوٗتاہ درجہ۔ وۄنۍ اگر یِہوٚے بانگ یی قبرِ پٮ۪ٹھ پرنہٕ، یِتھ پٲٹھۍ آز واریاہن جاین پران، تٔمِس تہِ دِیا اجر؟ تٔمِس تہِ دِیا اجر؟ الفاظ چھِنہ یِمے۔ میت چھِ یِوان دفن کرنہٕ، مولوی چھُ گژھان کھڑا قبرِ پٮ۪ٹھ، اللہ اکبر۔ أمِس تہِ دِیا یِہوٚے اجر پروردگار؟ کٕنہٕ کٔنۍ چھِ لاگٕنۍ، یکدم چھِ پران بانگ، أمِس تہِ دِیا یِہوٚے اجر؟ بانگٕے پران، یاد تھٲیزیو کتھ، بدعت کتھ چھِ ونان، کیٛاہ پران؟ بانگ۔ مگر چھنہٕ نہ کٕنس بانگ ثٲبت، نہ قبرِ پٮ۪ٹھ میت دفن کرنہٕ وِزِ بانگ۔ اگر أمۍ بانگ تتھس پٔر، ییٚتھس نہٕ پرنس، الفاظ چھِ پننہِ جایہِ محترم، مگر جاے بدلٲوٕن، یِہوٚے گوٚو بدعت۔ أمِس دی یہِ بانگ پرنس پٮ۪ٹھ عذاب۔ عذاب کُس دِیَس؟ ذاتِ پاکہِ۔ ژےٚ پٔرٕتھ تتھس بانگ، ییٚتھس نہٕ بانگ پرنٕچ اصل چھِ موجود دیٖنس تہٕ شریعتس منٛز۔ الفاظ گٔے ٹھیٖک، مگر جاے بدلٲوٕتھ۔ امہِ خٲطرٕ چھِ جاے مسجد۔ کیٛاہ چھِ جاے؟ مسجد۔ مسجد ہٮ۪کو الگ تہِ مؤذن سٕنٛدِ خٲطرٕ جاے بنٲیِتھ۔ آز چھنہٕ بناونٕچ ضرورت کینٛہہ، کیازِ آز چھُ مایکروفون، آز چھِ گژھان دوٗر دوٗر تام آواز، دوٗر دوٗر تام آواز۔ ژےٚ بدلٲوٕتھ یہِ جاے، ژےٚ کوٚرُتھ دیٖنس اندر امینڈمنٹ، ژےٚ کٔرٕتھ دیٖنس اندر مداخلت، ژٕ گوکھ شریعت ساز بنان۔ الفاظ اگر رٕتۍ تہِ چھِ، مگر سزا دی، ژٕ درٛاکھ برونٛٹھ۔ لا تقدموا بین یدی اللہ ورسولہ۔ وۄنۍ چھُ یِوان اکھ حدیث پیش کرنہٕ، سُہ تھٲیزیو تُہۍ بڑٕ یاد۔ یہِ چھُ مسلم شریفُک 1017 نمبر حدیث۔ راوی چھُ جریر بن عبداللہ رضی اللہ تعالیٰ عنہ۔ وٕچھ حدیث کیٛاہ چھُ۔ من سن فی الاسلام سنة حسنة، ییٚمۍ اسلامس منٛز کانٛہہ رُت سُنت، رُت طریٖقہٕ کوٚر رٲیِج۔ یہِ حدیث چھُے ژےٚ یِوان غلط پیش کرنہٕ۔ میٲنۍ کتھ تھٲیزِ یاد، خطبہٕ تھٲیزِ یاد، یہِ لگی بکار، تیٚلہِ ہیٚککھ بدعتو نِش بٔچِتھ۔ من سن سنة حسنة فی الاسلام، ییٚمۍ اسلامس منٛز رُت کانٛہہ طریٖقہٕ کوٚر رٲیِج۔ رُت طریٖقہٕ کیٛاہ گوٚو؟ ییٚمِچ اصل موجود آسہِ کتھ منٛز؟ دیٖنس منٛز۔ یہِ نہٕ نوٚو طریٖقہٕ کرو۔ سنة حسنة گوٚو سُہ، ییٚمِچ دلیٖل تہٕ ییٚمِچ مثال تہٕ ییٚمیُک وجوٗد آسہِ کتھ منٛز؟ قرآن و سنتس منٛز۔ مثال دِمہٕ بہٕ، مثال دِمہٕ بہٕ۔ چٲنِس گامس منٛز چھِ شام بانگ پران، بانگ پٔرٕکھ تہٕ سۭتی لاگان نماز۔ ژےٚ بوٗزُتھ جامع اہل حدیث شیر باغس اندر، بخاری، ابو داود، مسند احمد، ابن حبان کہِ حوالہٕ، عبداللہ بن مغفل رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، فرموو سٲنۍ سردار محمد رسول اللہ صلی اللہ علیہ وسلم، صلوا قبل صلاة المغرب، صلوا قبل صلاة المغرب۔ دۄیہِ لٹہِ فرمووُکھ، نماز، شام نماز پرنہٕ برونٛٹھ ٲسِو پران کینٛہہ نماز۔ فرض برونٛٹھ چھو شامن نماز، فرض برونٛٹھ چھو شامن نماز۔ سُہ کیٛاہ گوٚو؟ اتھ گوٚو باب امام بخاریَن۔ گوٚبرۍ تھاوان یاد، یہِ لگِوٕ تۄہہِ بکار۔ فرمووُکھ، بین الاذانین الصلاۃ، دۄن بانگن درمیان نماز۔ سۄ صبحٕچ بانگ چھا، پیشنٕچ بانگ چھا، دِگر بانگ چھا، شام بانگ چھا، خۄفتن بانگ چھا؟ زٕ بانگ گوٚو، بانگ تہٕ اقامت، بانگ تہٕ تکبیر، بانگ تہٕ اتھ منٛز گژھِ تیوٗت وقت یُن تھاونہٕ، کم از کم گژھِ مسلمان ہٮ۪کُن کٔژ رکٲژ نفل پٔرِتھ؟ زٕ رکٲژ۔ یوٗت ٹایم گژھِ تھاوُن شام بانگہِ تہٕ شام نمازِ تہِ۔ چٲنِس گامس تہٕ چانہِ مسجدِ منٛز چھُنہٕ یہِ کینٛہہ۔ یُتھ نہٕ یورٕ گٔژھِتھ ژٕ لڑٲے لاگکھ، تِمن دپکھ ضروٗری چھُ کرُن، پتہٕ گژھِ لڑٲے تہٕ دپن شاید ییٚمۍ تُلنٲو لڑٲے۔ سمجھاوٕنۍ چھِ۔ دۄیہِ لٹہِ فرمووُکھ، صلوا قبل صلاة المغرب، صلوا قبل صلاة المغرب، قال في الثالثة لمن شاء۔ ترٛیٚیمہِ لٹہِ ووٚنُکھ، یُس تۄہہِ منٛز یژھِ تہٕ سُہ، یُس تۄہہِ منٛز یژھِ تہٕ سُہ۔ مگر گۄڈنِکہِ لٹہِ کیٛاہ فرمووُکھ؟ یأمر النبی صلی اللہ علیہ وسلم بالتنفل قبل المغرب، حکم کوٚرُکھ مغرب نمازِ برونٛٹھ ٲسۍزیو زٕ رکٲژ نماز نفل پران۔ ژےٚ بوٗزُتھ گۄڈنِکہِ لٹہِ یا ژےٚ ٲسٕے نہٕ وُنیُک تام پتہ، مےٚ ٲس نہٕ وُنیُک تام پتہ کینٛہہ۔ ژٕ گوکھ مسجد منٛز سمجھٲیِتھ وارٕ وارٕ پنٕنۍ نمٲز۔ چانہِ مسجد منٛز گٔے اتھ سنتس پٮ۪ٹھ عمل، اتھ سنتس پٮ۪ٹھ۔ موجود چھُ حدیثس منٛز یہِ عمل، مگر لُکن ٲس نہٕ پتہ کینٛہہ۔ ژےٚ دِژتھکھ ہٮ۪س، چانہِ مسجد منٛز گٔے اتھ سنتس پٮ۪ٹھ عمل۔ بشارت کیٛاہ چھِ؟ فعمل بها بعد كتب له مثل أجر من عمل بها۔ ییٖتیٛاہ لُکھ چانہِ امہِ سمجھاونہٕ پتہٕ اتھ سنتس پٮ۪ٹھ عمل کرن، تِمن ترِ پنُن اجر، ژےٚ تری تِمن سارنٕے ہُنٛد اجر در دربارِ حضرت اللہ۔ مگر یہِ سنت گژھِ آسُن موجود دینس منٛز، پانہٕ ہٮ۪کو نہٕ نٔو عمل انٹروڈیوس کٔرِتھ کینٛہہ۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد، امہِ کُے دوٚیِم حصہٕ، ومن سن فی الاسلام سنة سیئة۔ کانٛژھا درٛاو، أمۍ دوٚپ، بہٕ ہاو نٔوٕے عملا، بہٕ ہاو نٔوٕے عملا۔ ؤتھِو سا سٲری تھوٚد، تُلِن تھوٚد۔ ؤتھِو سا سٲری تھوٚد، تُلِن تھوٚد۔ مسجد منٛز کیٛاہ سا چھُ کرُن؟ عمل چھِ کرٕنۍ۔ ہے، ثٲبت چھا؟ زانٛہہ چھا تُلمٕتۍ پنٕنۍ صحابہ تھوٚد مسجد منٛز محمد رسول اللہ صلی اللہ علیہ وسلم؟ أمۍ دوٚپ، نہ، مےٚ چھُ لول، مےٚ چھُ عشق، مےٚ چھُ محبت، بہٕ تُلکھ یِم تھوٚد۔ مگر اصل چھنہٕ موجود۔ أمۍ بنوو رٮ۪واج، اتہِ چھِ وۄتھان شام پتہٕ سٲری مقتدی تھوٚد۔ کتھ چھےٚ میٲنۍ فکرِ تران؟ أمۍ بنوو رٮ۪واج، أمۍ کوٚر پننِس گامس اندر سالانہٕ عرس پیش۔ دوٚپنکھ، امہِ دۄہ چھُ کۄکر پوٗت انُن سید احمد رومی سٕنٛدِ قبرِ پٮ۪ٹھ رحمت اللہ۔ یہِ چھُ ؤریَس منٛز اکھ دۄہ مقرر، زنہِ تہِ یِیِو، مرد تہِ یِیِو، جوان تہِ یِیِو، بُزرگ تہِ یِیِو۔ امہِ دۄہ چھُ دُزوٚنگ مارُن۔ کیٛاہ چھُ مارُن؟ دُزوٚنگ مارُن۔ أمۍ کوٚر یہِ پننہِ بستی منٛز یہِ رٮ۪واج قٲیِم۔ یہِ چھُنہٕ وۄنۍ مۄکلان کینٛہہ۔ ییٚلہِ کُنہِ شہرس منٛز، کُنہِ علاقس منٛز بدعت چھُ قٲیِم یِوان کرنہٕ، تتھ بدلاونس چھُ ٹایم۔ مےٚ ووٚن پٔتمہِ جمعہ تہِ، شُکر پٔرِو یتھ جماعتس تہٕ منہجس سۭتۍ چھُ۔ اگر نہٕ یہِ جماعت تہٕ منہج آسہِ ہے، کیٛاہ آسہِ ہے ییٚتہِ؟ ییٖژ محنت کرنہٕ پتہٕ کۭتیاہ بدعات چھِ، تہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ اگر نہٕ ییٚمۍ جماعتن آسہِ ہے محنت کٔرمٕژ، ییٚتہِ آسہِ ہے شرکسٕے توحید ناو۔ کیٛاہ آسہِ ہے شرکس؟ ییٚتہِ آسہِ ہے بدعتنٕے سنت ناو۔ شُکر پٔرِو ییٚمۍ جماعتن کٔر محنت تہٕ مشقت پامہٕ رچکھ۔ یہِ خطبہٕ ییٚلہِ اپلوڈ چھُ کران صدائے حق، تمہِ پتہٕ چھِ 1446 ہجری منٛز تہِ وُنہِ مےٚ تیٖژ لیٚکہٕ یِوان ژارنہٕ، تِم لیٚکہٕ یِوان ژارنہٕ، سۄ وۄہوڑ یِوان کرنہٕ، تِم بدرتھ یِوان وننہٕ، یِم نہٕ شاید تۄہہِ تہِ آسنو بوٗزمٕتۍ۔ مگر اتھ چیٖزس چھِنہٕ أسۍ کھوژان کینٛہہ۔ اسہِ چھِو نہٕ تُہۍ رٲضۍ کرٕنۍ، اسہِ چھُ رٲضۍ کرُن رۄب۔ اسہِ گژھِ پگاہ حوضِ کوثرٕچ تریش دیُن پننہِ دستِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ آ، ژٕ چھُکھ سُہ ییٚمۍ تمہِ ساتہٕ سنتن ہُنٛد بول بالا کوٚر، ییٚمہِ ساتہٕ لُکھ ٲسۍ بدعاتن اندر مبتلا۔ وۄنۍ ییٚمۍ یہِ رٮ۪واج کوٚر قٲیِم مسجد منٛز یا بستی منٛز، مٲلہٕ لوگُن، وۄرُس لوگُن، فرماوان، ییٖتۍ لوٗکھ اتھ گُمرٲہی منٛز پٮ۪ن، تِمن تمام گُمرٲہی ہُنٛد وِزر تہٕ بوج چھُ أمۍ سٕے، ییٚمۍ یہِ بستی منٛز شروٗع۔ وۄنۍ یِم دپن، کینٛہہ منٹ گژھن، وۄنۍ یِم دپن، نہ حض رٹہِ وۄنۍ أمۍ سٕے، ییٚمۍ مولوین یہِ ووٚن، مگر تتہِ چھُ ہٲیِتھ، "ولا ينقص من أوزارهم شيء"، یُس اتھ بدعتس منٛز شٲمِل گوٚو، تٔمۍ سٕنٛدِس بوجس تہِ گژھِ نہٕ کمی، تٔمِس تہِ سزا۔ یُتھ نہٕ سُہ دپہِ، "بہٕ کوٚرُس مولوی صٲبن گُمراہ"، أمِس دپہِ رۄب، "پانہٕ ہیٚچھِ زِ، پانہٕ بوٗزِ، پانہٕ پٔرۍ زِ ہے۔ اماموں کو پرکھ لو امامت سے پہلے، کہیں اماموں کی صورت میں کوئی رہزن نہ مل جائے۔" بقول علامہ اقبال، "ز منبر صوفی و ملا سلامی، کہ پیغام خدا گفتند ما را، ولی تأویل شاه در حیرت انداخت خدا و جبریل و مصطفی را۔" دپان أمِس صوٗفِس تہٕ مولویَس ؤنِو میانہِ طرفہٕ سلام، "ز منبر صوفی و ملا سلامی"۔ أمِس صوٗفِس تہٕ مولویَس ؤنِو میانہِ طرفہٕ سلام، "کہ پیغام خدا گفتند ما را"۔ ژٕ چھُکھ یہِ پیغام رۄب واتناوان کمن تام؟ لُکن تام۔ "ولی تأویل شاه در حیرت انداخت"، مگر یُس ترجمہٕ تہٕ تفسیٖر چھِ ہٮ۪س کران، یہِ قرآن کِتھ پٲٹھۍ چھُکھ بدلاوان، یہِ حدیث کِتھ پٲٹھۍ چھُکھ بدلاوان، ییٚلہِ تأویٖل چھِ ہٮ۪س کران، دپان چھُس علامہ، "خدا و جبریل و مصطفی را"، رۄب تہِ حیران، پیغمبر صلی اللہ علیہ وسلم تہِ حیران، جبریل تہِ حیران۔ دپان بہٕ آیاس نہٕ یہِ قرآن ہٮ۪تھ سوزنہٕ، دپان مےٚ بایاو نہٕ یہِ قرآن، دپان مےٚ کریاو نہٕ یہِ قرآن نٲزِل کینٛہہ، مےٚ کریاو نہٕ یہِ دیٖن لُکن پیش کینٛہہ۔ یہِ أزِکۍ صوٗفۍ تہٕ مولوی چھِکھ دیٖن پیش۔ پانہٕ پٔرِو، پانہٕ ہیٚچھِو، حساس روٗزِو، بیدار روٗزِو، یُتھ نہٕ تُہۍ یہِ ؤنِو کہِ مولویَن رٹہِ پروردگار، رٹہِ تِمن یِم غلط ونن۔ مگر اگر ژٕ تہِ گوکھ اتھ انہِ گٹہِ منٛز مبتلا، ژےٚ تہِ چھُے تمیُک وِزر در دربارِ حضرت اللہ۔ اس لیے بٔنِو چالاک، فتیٖن۔ زمیٖندٲری منٛز چھِو چالاک، تجارتس منٛز چھِو چالاک، دیٖنس چھُ ونان رٹہِ یِمن مولوین۔ یہ بولی چلنے والی نہیں ہے۔ خود پڑھنا ہے، خود سیکھنا ہے، خود دیکھنا ہے، خود زانوئے ادب طے کرنا ہے۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔